چھُ روزان کارنر مگر یہِ چھُ کارنر یہِ چھُ فُٹ برج اَتھ چھِ رایٹ سایڈ تہٕ یَتھ سیوٚد جہلِم لیفٹ سایڈ تہِ یَتھ جہلِم یُس یہِ کارنر چھُ یِم آے کیٛاہ ییٚتہِ چھِ بینٛڈ ساز حظ یہِ چھُ بینٛڈ ساز اَتہِ یِم آے بینٛڈ ساز مٔنٛزۍ یِم آے ژٔلتھٕے یِم گٔے یِمو دِژ پٔتۍ کِنۍ وۄٹھ تہٕ أمِس لَگووُکھ پَتہٕ شَل اَسہِ اوس فاتح خان ییٚمِس اِجتِمٲے فاتح تہِ ٲس مطلب اَسہِ تھٲومٕژ کٲم مطلب ٹینٛٹ وینٛٹ اوس دَگٲے بِلا گٔرٕز مطلب بِلا وجہ آیہِ دَہ پنٛداہ آے ایس پی ویس پی خان یارٕگٕنۍ وٲنۍ یارٕگٕنۍ آے تہٕ کٔرٕکھ مطلب شیلِنٛگ ٹیٖز ٲس بَچہِ ٲسۍ تَتہِ کٔرٕکھ بِلا زٕ کانٛہہ پرٛابلِم ییٚتہِ پنٛدہَن مِنٹَن ہٕنٛز فرق گٔے زیادٕ سے زیادٕ